سیدنا علی اور سیدنا معاویہ کا فضیلت کے لحاظ سے، درجے کے لحاظ سے، اسلام کی خدمات کے لحاظ سے اگر کوئی آدمی مقابلہ کرنے کی جسارت بھی کرے تو میرے خیال کے مطابق اس کا صحیح مقام یہ جگہ نہیں ہے، شفاخانہ امراض دماغی۔ لیکن سیاسی اعتبار سے معاویہ رضی اللہ عنہ کی سیاسی بصیرت، ان کے سیاسی اقدامات کی حکمت اور ان کے سیاسی اقدامات کے نتائج کے مقابلے میں بہت معذرت کے ساتھ سیدنا علی کی کوئی حیثیت نہیں، سیدنا علی کی کوئی حیثیت نہیں۔ دُشمَن چھُ سانہِ کھۄتہٕ زیادٕ وِلایتَس پٮ۪ٹھ کٲم کران۔ نہج البلاغہ پران۔ خطبہ حضرت زہرا علیہ السلامس نظر کہِ أمۍ زہرا مرضیَن، أمۍ جزء رسالتن چھُ کِتھ کٔنۍ چھُ علمُک پہاڑ أمۍ پھُٹرومُت اَتھ خطبس۔ حمدِ خدایہِ پٮ۪ٹھ استدلال کِتھ کٔنۍ چھُ کوٚرمُت۔ لہذا یِم گژھن نہٕ امام، یِم ہا چھِ ظٲہِر قرآنس پٮ۪ٹھٕے عمل کران، یِمو چھُ ترٛوومُت پیغمبر سُنٛد قول و فعل تَمے دۄہ، ییٚمہِ دۄہ پیغمبر ییٚمہِ دُنیا۔ یِمن چھُ یُتُے پَے کہِ قرآنس چھُ وَنان اقیموا الصلاۃ، یِہے نماز چھِ پَرٕنۍ۔ قرآن چھُ وَنان فلٲنۍ، یِم چھِ اَتھ ظٲہِرس پٮ۪ٹھ، یِمن چھُنہٕ باطنِ قرآنس سۭتۍ واسطہٕ کِہیٖنۍ۔ کٔرِوکھ استعمال، دٔپِوکھ ؤتھِو گٔژھِو، کٔرِوکھ سا پننی مُسلمان قتل، اَمہِ پتہٕ چھُ جنت۔ پیغمبرس سۭتۍ چھُ دعوت، افطار چھُ فلٲنۍ جایہِ، جنت فلٲنۍ چیٖز، یِم یِن۔ اور یہِ چھُ وٕنکیٚس دُشمن، یہِ چھُ شامس منٛز گۄڈٕ پٮ۪ٹھے روٗدمُت روِش۔ ییٚمہِ ساتہٕ حاکمِ شام مضطرب اوس پننِس حکوٗمتس منٛز، اَمہِ پتہٕ اوس عمرو عاص، دوٚپ، جناب، وَن سا کیٛاہ دٔلیٖلہ؟ دوٚپُس، آے یِم لُکھ أسۍ ییٚمہِ حساب یِم پکناوان چھِ، پکنا۔ دوٚپُس، جناب، ژٕ روز حظ آرام سان، اگر نہٕ یقیٖن چھُے، بہٕ دِمے پرٛیکٹِکلی ہٲوِتھ کہِ ژٕ یِمن ییٚمہِ طریٖقہٕ پکناوُکھ، یِم پکن۔ دوٚپُس، کِتھ کٔنۍ؟ اعلان کوٚرُکھ، دوٚپُن، جناب، امیٖرِ شامس چھُ گژھُن جمعہ دۄہ سفرس، لہذا نمازِ جمعہ یی بۄدوارِ دۄہ یہِ ادا۔ سٲری لُکھ آیہِ جمع گٔے نماز خٲطرٕ۔ یہِ کوٚر نہٕ کٲنٛسے، آیا جمعہ ہیٚکیٛاہ، نمازِ جمعہ ہیٚکیٛاہ بیٚیہِ کُنہِ وارِ منٛز ادا؟ دوٚپُس، یِہوٚے چھِ أمِس حالت۔ دُشمنِ اسلام تہِ یی وَنان، حضرت زہرا علیہ السلام أتھۍ دٲیرَس۔ یعنی ییٚتٮ۪ن تُہۍ ولایتس نِش جُدا گٔژھِو، ولایت یعنی کائناتُک مرکز، رسالتُک مرکز، یہِ مرکز ییٚتٮ۪ن ختم گژھِ، تُہۍ ہا بِکھرِو۔ اَڑٮ۪ن نِن جنتس کُن، اَڑٮ۪ن نِن بربٲدی کُن، اَڑٮ۪ن نِن جہالتس کُن۔ نتیٖجہٕ تُہۍ کٔرِو نہٕ حکوٗمت کینٛہہ، بلکہِ تۄہہِ پٮ۪ٹھ کرن حکوٗمت۔ نتیٖجہٕ کیٛاہ گژھِ؟ نتیٖجہٕ گژھِ کہِ 56 مُلک آسن خاموش، مگر یِہِنٛدۍ بچہٕ آسن یِوان بے دردی سان قتل غارت۔ کٕہٕنۍ آسہِ نہٕ آواز۔ فاطمیہ مناوُن حضرت زہرا گۄڈٕنِچ یُس مدافع ولایت بنے۔ ییٚمۍ اَکٲے آواز تُج، امام، امام، امام۔